یِتھ پٲٹھۍ تۄہہِ اَسہِ راتھ کِس ویٖڈیوَس منٛز وہاب صٲبُن آستانہِ عالیہ ہوو تہٕ بیٚیہِ باقٕے چیٖز ہٲوٕ، تِتھَے پٲٹھۍ چھِ أسۍ آز تۄہہِ وہاب صٲبَس مُتعلِق آمٕتۍ اِنفارمیشَن، زانکٲری دِنہٕ خٲطرٕ۔ ییٚتٮ۪ن بُزرگَن پرٛژھنہٕ خٲطرٕ چھِ أسۍ آمٕتۍ۔ ییٚتٮ۪ن چھُ اَسہِ وٕنکٮ۪ن اَکھ بُزرگ موٗجوٗد، ییٚمِس ناو چھُ حاجی عبدالسلام صٲب۔ یِم چھِ وَنان وہاب صٲب اوس یِمَن بَڑٕ بٕڈبَب۔ تہٕ أسۍ پرٛژھو یِمنٕے وہاب صٲبَس مُتعلِق یا اِنفارمیشَن یا زانکٲری کہِ وہاب صٲبَن کَتہِ پٮ۪ٹھ کوٚر یہِ سٹارٹ، تِمَن کیٛاہ ایج ٲس اَمہِ ساتہٕ۔ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ أسۍ حظ چھِ وہاب صٲبنِس آستانہِ عالیہس نِش، تہٕ یہِ چھُ مےٚ بَڑٕ بٕڈبَب حظ۔ وہاب صٲب چھُ مےٚ بَڑٕ بٕڈبَب۔ مےٚ تام چھِ وٕنکیٚنَس ژوٗرِم پیٖڑ حظ وہاب صٲبَس۔ اہن حظ، آ۔ مگر گۄڈٕنیتھ چھِ ٲسمٕتۍ ییٚتہِ حظ تَتھ وَنان شار، کھرٛو شار۔ وہاب صٲب چھِ ٲسمٕتۍ تٔتۍ بَسان گۄڈٕنیتھ۔ اہن حظ، آ۔ یوکُن پھیٖرِوا أتھۍ گامَس منٛز شار۔ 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 تَتھ چھِ وَنان ژالہٕ کھار گام، تٔتھۍ محلَس منٛز چھِ ٲسمٕتۍ۔ ژالہٕ کھار گام۔ آ۔ پَتہٕ چھِ ٲسمٕتۍ تَتھ حٔری سٕنٛدِس وقتَس منٛز یِمَن بیگارِ نِوان اَتہِ، ٲسمٕتۍ کھرٛو وُڑٕر منٛز کَڑان سۄ شِشتٕر کان۔ پَتہٕ ٲسۍ أہٕنٛدِس محلَس منٛز سۄ پاکوان کَڑان خام شِشتٕر۔ اہن حظ، صحیح۔ پَتہٕ بَنیو دۄہ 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 تہٕ ٲس یِمَن وٲر پٮ۪وان، تِمَن دۄہَن ٲس یِمَن کھارٕ وانَس تِم کَٹہٕ بَستہٕ آسان، کَٹہٕ بَستہٕ سُہ دَمنہٕ خٲطرٕ اَتھ کھارٕ وانَس۔ اہن حظ، صحیح۔ پَتہٕ ٲسۍ یِم اعلان کَران کالٕے، پَگاہ کٔمِس چھِ وٲرۍ اَتھ بَستہِ دَمنَس۔ اہن حظ، اہن حظ، آ۔ آ۔ اَکھ وقتا ووت تہٕ أمِس تہِ ٲس وٲرۍ وۄنۍ، پَگاہ کیُتھ دوٚپُس، ہے، پَگاہ چھے کامہِ۔ وٲرۍ۔ خٲر، أمۍ دیُت وۄنۍ پَنُن کامہِ دۄہ۔ صحیح۔ شامَس بٲگۍ ووٚن أمۍ گَرٕ واجنہِ، دوٚپنَس، مےٚ دِ تہٕ چَپٕنۍ أنٛدرٕ۔ دوٚپنَس، ژٕ کوٚت گژھکھ؟ دوٚپنَس، بہٕ گژھٕ حضرت سُلطان صٲب۔ دوٚپنَس، کیٛازِ ژیر گوٚو؟ دوٚپنَس، اَسہِ پَتہٕ روزِ تِمَن بیگٲری تہٕ یہِ چالو۔ لہذا کٔر یہِ بیگٲری سا کَرٕ بہٕ ختم۔ ختم۔ بہٕ ہسا گژھٕ حضرت سُلطان صٲب، بہٕ کَرناو تَتہِ آرڈر اَتھ، یہِ ہسا کَرو بنٛد۔ یہِ کَرو بنٛد۔ آ۔ أمِس اوس نیتھر کٔرِتھ کِنہٕ نہ؟ بوٗزِو تُہۍ۔ اہن حظ، آ۔ یہِ حظ چھُ أمِس خاندارِ، أمِس چھِ وَنان بۄنہٕ گام، یہِ چھُ تَمی محلٕچ أمِس خاندارِ تہِ۔ چلو، ٹھیٖک ہے۔ أمۍ دِژ أمِس چَپٕنۍ، دِژنَس اَکھ کھرٛاز، پَتہٕ کِتھ پٲٹھۍ ووت یہِ، کیٛاہ ووت، گوٚو حضرت سُلطان صٲب راتَس۔ اہن حظ، آ۔ راتَس۔ صُبحَس ییٚلہِ پاسہِ ٲخٕر ووت، أمۍ کوٚر گَرِکٮ۪ن بَرَس ٹھوٚپ۔ یِمو ترٛووُس بَر یَلہٕ تہٕ یِمو دوٚپُس گَرٕ واجٮ۪ن، دوٚپُس، کیٛاہ سا کوٚرُتھ؟ دوٚپنَس، صُبحن اَفتاب کھَسوٕنٮ۪ن واتہِ یوٚت نفر، تہٕ اَتھ سا کوٚر حضرت سُلطان سٕنٛدِ ٹھاکھ یہِ شِشتٕر کَرنَس، یہِ بیگٲری سا کٔر وۄنۍ ختم۔ ختم۔ ختم ییٚتہِ۔ دَپان صُبحن 11 بجے، 10 بجے، اَڑیو شاہ وَنان نٮ۪ماز، اَفتاب ییٚلہِ کھوٚت، تَمہِ ساتہٕ جیٖپ ٲس کھا یا ٹانٛگہٕ اوس اَتھ، دَپان نفر جورا پیٚیہِ وٲتِتھ۔ اہن حظ، آ۔ اَتھ کارخانَس پٮ۪ٹھ وٲتِتھ۔ دوٚپُن، یِنہٕ سا أزکہِ پٮ۪ٹھ شِشتٕر کٔڑِو، یہِ ہسا گوٚو نامنظوٗر۔ أزکہِ پٮ۪ٹھ نہ سا کٔڑۍزیو نہٕ شِشتٕر کینٛہہ۔ کِہیٖنۍ۔ وۄنۍ اوس اَتھ محلَس ٲس یہِ بیگٲرۍ اَکہِ قٕسمٕچ۔ یہِ بیگٲرۍ گٔے یِمَن ختم۔ ختم۔ مۄکلے نا اَمہِ نِش؟ اہن حظ، آ۔ اَمہِ سختی نِش۔ اَمہِ پَتہٕ چھِ یِمو کٔرمٕژ کٲم، پَتہٕ چھِ یِم کھٔتمٕتۍ یوٚت، یَتھ چھِ وَنان وُستُروَن۔ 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 صحیح۔ وُستُروَن دامنَس تَل چھِ یِم کھٔتمٕتۍ، ییٚتہِ چھُ اَسہِ ناگ اَکھ۔ تَتہِ اوس نہٕ تیوٗت کال ناگ کینٛہہ، ییٚلہِ یِم توٚتَتھ وٲتۍ جنٛگلَس نزدیٖک، اہن حظ، آ۔ دیُت تِمو أتی ڈیرٕ۔ پَتہٕ کیٛاہ اوس یِمَن سۭتۍ، کیٛاہ نہٕ اوسُکھ۔ اہن حظ، آ۔ حضرت پَتہٕ مۄنٛگ أمۍ خۄداوندِ کٔرمٕژ تَتٮ۪تھ کھوٚن۔ خۄداوندِ کٔرمٕژ سُہ آبہٕ ہن تَتٮ۪تھ۔ اہن حظ، صحیح۔ درٛاو ناگ تَتٮ۪تھ۔ سُہ آب چھُ اَسہِ وٕنکیٚنَس تہِ یَتھ محلَس چَلان۔ اہن حظ، اَصٕل آ۔ پٲٹھۍ۔ پَتہٕ ؤریَس ٲسیا، 6 رٮ۪تَن ٲسیا اَتٮ۪تھ، کیٛاہ ٲسیا۔ بیٚیہِ چھِ یِمَن گاو حظ ٲسمٕژ سۭتۍ، یاوَل گاو۔ اہن حظ، صحیح۔ تیٚلہِ ٲسۍ برونٛٹھ بَناوان سُہ لَکڑَن ہُنٛد أنٛدۍ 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 سُہ واڑ ہیوٗ۔ اہن حظ، صحیح۔ پَتہٕ ٲسۍ تھاوان تٔتھۍ منٛز چاروٲے۔ تھووُکھ بَنٲوِتھ، تھووُکھ یہِ گاو أتھۍ منٛز۔ اَکہِ دۄہ گٔے أمِس یہِ گَرٕ واجِنۍ شامَس بٲگۍ أمِس دۄد وٕچھنہِ گٲو۔ أمۍ ییٚلہِ بَر کھوٗل، گاو آیہِ اورٕ نیٖرِتھ، یہِ ژٔج یُکنُے۔ اہن حظ۔ یہِ گٔیے أمِس واپَس پھِرنہِ۔ مگر اَتہِ گوٚو سٕہہ منٛزباگ پٲدٕ۔ سٕہہ۔ آ، یہِ پھِر واپَس۔ دوٚپنَس، وۄستہٕ، بہٕ حظ گٔیَس گٲو دۄد وٕچھنہِ، مےٚ ترٛوو بَر یَلہٕ، سۄ ژٔج ہُپٲرۍ کِنۍ، بہٕ گٔیَس تٔمِس پھِرنہِ۔ مگر اَتہِ حظ گوٚو سٕہہ پٲدٕ۔ سٕہہ گوٚو پٲدٕ۔ بہٕ کھوٗژُس، بہٕ گٔیَس نہٕ توکُن۔ اہن حظ، آ۔ دوٚپنَس، اچھا، وَلہٕ بیٚہہ، پَرواے چھُنہٕ کینٛہہ، سۄ روزِ أمِس رٲچھ، رٲچھ روزِ۔ دَپان، ییٚتہِ تہِ کَٹٲو یِمو راتھ، صُبحن ییٚلہِ گاشا واشا آو تہٕ درٛاو ہسا نٮ۪بر کُن۔ کوٚرُن أمِس گَرٕ واجنہِ آلو، ٲس أمِس وَنان بۄنہٕ گامٕچ۔ دوٚپنَس، بۄنہٕ گامٕچ، بۄنہٕ گامٕچ۔ دوٚپنَس، کیٛاہ سا؟ دوٚپنَس، وَلہٕ یوٗرۍ۔ ییٚلہِ یہِ آے، دوٚپنَس، وٕچھ، گاو کَتٮ۪تھ چھِ بِہِتھ۔ یِمو کٔر نظر، ییٚتٮ۪تھ وٕنکیٚس زِیارت چھِ، أتی چھِ ٲسمٕژ گاو بِہِتھ۔ دوٚپنَس، گاو چھِ دَپان، تُہۍ تٔرِو یوٗرۍ، اَتٮ۪تھ مہٕ بِہِو وۄنۍ کِہیٖنۍ۔ دَپان، کیٛاہ اوس یِمَن تَمہِ ساتہٕ سُہ ڈیرٕ اوس، کیٛاہ اوس بانہٕ وانہٕ کینٛژھا، تُلُکھ تہٕ وٲتۍ زِیارت نِش۔ دَپان، ییٚلہِ اوٚتَتھ وٲتۍ، اَتہِ وُچھُکھ 10 گز دوٗر سٕہہ۔ اہن حظ، آ۔ دَپان، وہاب صٲب ییٚلہِ یوٚتَتھ ووت، سٕہہ ووت بَسَن پٮ۪ٹھ، أمۍ کٔر سلام۔ أمۍ کوٚرُس وعلیکُم، دوٚپُن، اچھا، چٲنۍ ڈیوٹی ٲس یِژٕے، نیر سا خۄدایَس حوالہٕ۔ اہن حظ، آ۔ دَپان، سٕہہ ووٚتھ تہٕ درٛاو۔ درٛاو پننہِ وَتہِ۔ پننہِ کامہِ کوٚر۔ لوگ یِمو داتھُر اَتہِ۔ أتی آستان پیٚٹھمٮ۪ن یُس یہِ بوٚڑ جاے چھےٚ، اہن حظ، آ۔ اَمہِ پیٚٹھمٮ۪ن ٲس وہاب صٲبَس اَصلی جاے۔ اَصلی جاے۔ اَصلی جاے ییٚتٮ۪تھ یہِ بیٚہان اوس۔ آ۔ مطلب، تقریٖباً 100 ؤرِیَس چھُ ٲسمُت یہِ زِندٕ اَتہِ، 100 ؤرِیَس ٲس سۄ جاے أتی۔ یِتھَے کٔنۍ۔ پَتہٕ گٔے سۄ، مطلب، واریاہ کوٗشِش، یِتھَے پٲٹھۍ ٲسۍ شوقہٕ وٲلۍ یِوان، کھَسان توٚت۔ پَتہٕ سوٗنٛچ اَسہِ، مطلب، اگر کُنہِ ساتہٕ کینٛہہ گوٚو اَتھ منٛز گژھِ خوٗن ریٖزی۔ اہن حظ، پَتہٕ کٔر سۄ شہیٖد سۄ جاے تَتٮ۪تھ۔ تہٕ لوگ وہاب صٲبَن سخاوت کَرٕنۍ۔ یہِ کہِ ییٚتٮ۪تھ چھِ، ییٚتٮ۪تھ سڑک حظ ییٚمہِ جایہِ پٔتۍ کِنٮ۪تھ، یہِ اوس تھاوان اَتٮ۪تھ گُرُس تہٕ واٹھ رَلٲوِتھ۔ اہن حظ، آ۔ پَتہٕ اوس یَتھ زٔمیٖنَس، یَتھ زٔمیٖنُک کَکھ ٲس أمۍ کَجمٕژ یَتھ ایریاہَس منٛز، اہن حظ، آ۔ ییٚمہِ سڑکہِ یَپور کُنَتھ۔ پَتہٕ اوس بہٕ تھاوان یہِ ترٛیشہِ ہُنٛد گُرُس تہٕ واٹھ اَتٮ۪تھ۔ یُس یورٕ کھسہِ ہا، سُہ تہِ اوس کَنہِ ہن اَکھ اَنان اَمہِ دیوار خٲطرٕ۔ اہن حظ، آ۔ مگر ہُمہِ منٛز اوس اَکھ پیٛالہ نا چٮ۪وان۔ چٮ۪وان۔ آ۔ ہورٕ اَپٲرۍ مِثالہِ تَرِ ہا کانٛہہ پَستٕنۍ سایڈ، تیٚلہِ اوس برونٛٹھ یَتھ واریاہ رَش یَپٲرۍ پَکُن۔ صحیح۔ تورٕ اوس یِوان کانٛہہ تہِ اوس کَنہِ ہن اَنان، یہِ پھٔکِس پٮ۪ٹھ وہاب صٲبَس نِمو دیوار خٲطرٕ۔ اہن حظ، آ۔ ییٚتٮ۪تھ ٲسۍ واتان، ییٚتٮ۪تھ ٲسۍ چٮ۪وان۔ ییٚتٮ۪تھ ٲسۍ چٮ۪وان ترٛیش تہٕ بیٚیہِ یہِ۔ دَم۔ گوٚو، أمۍ اوس یہِ سخاوت اَتٮ۪تھ۔ بَنوو أمۍ یہِ دیوار یَتھ یَپٲرۍ کہِ برابر بال دامنَس تامَتھ۔ اہن حظ، آ۔ چھُ أمۍ اَکھ ماشا یہِ تہِ اوسمُت۔ تہٕ یہِ حظ یہِ، تَمہِ پَتہٕ کَجَن یہِ زٔمیٖن، یُس یہِ زٔمیٖن اَسہِ چھُ وٕنکیٚنَس چھُ یہِ اُہُنٛدُے اَسہِ زٔمیٖن۔ اہن حظ، آ۔ بیٚیہِ اوس أمِس پیٖر، تٔمِس ٲسۍ وَنان صٲبِر صٲب۔ صٲبِر صٲب۔ آ، سُہ چھُ کھیوٚو آسوٗد وٕنکیٚنَس۔ تِمَن دۄہ تہِ یِوان مَناونہٕ۔ اہن حظ، آ۔ بَڑٕ کمال وول صٲبِر صٲب۔ صٲبِر صٲب، أمِس اوس نہٕ حٲج صٲبَس نیٚچوٗ کِہیٖنۍ۔ پَتہٕ اوس تٔمِس خانٛدارِنۍ، یہِ اوس گژھان وہاب صٲب أمِس نِش، یا حٲج صٲب، أمِس نا پیٖرَس نِش، صٲبِر صٲبَس نِش۔ دۄہ دۄہ بَنیو تہٕ أمۍ دوٚپ أمِس، صٲبِر صٲبا، آز تھٲیزٮ۪ن یہِ حٲج صٲبا، خانٛدارِنۍ تھٲیزٮ۪ن ناگَس نِش۔ خانٛدارِنۍ تھٲیزٮ۪ن ناگَس نِش۔ دَپان، أمۍ ووٚن أمِس، دوٚپنَس، ژٕ روز ناگَس نِش، اورٕ یی مَلگ، اگر سُہ کینٛہہ وَنہِ تہِ، لٮ۪کہٕ تہِ کَرِ، ژٕ ؤنۍزٮ۪س نہٕ کِہیٖنۍ۔ ژٕ ؤنۍزٮ۪س نہٕ کِہیٖنۍ۔ دَپان، ییٚلہِ اَتٮ۪تھ یہِ صٲبِر صٲب آو اورٕ، آ حظ، مطلب، أمۍ کوٚرُس انعام۔ صحیح۔ ناو چھُنَس تٔتی کوٚرمُت وَہَب، أمِس ووٚنمُت وَہَب۔ ڈیٹ تہِ دوٚپنَکھ تھٲیِو لیٖکھِتھ۔ یہِ چھُ حظ صٲبِر صٲبَن أمِس ناو کوٚرمُت؟ صٲبِر صٲب، اہن حظ، صٲبِر صٲب، صٲبِر صٲب۔ وَہَب۔ یہِ اوس نا أمِس مٲلۍ سُنٛد پیٖر۔ صحیح، اہن حظ، مٲلۍ سُنٛد پیٖر۔ اَمہِ پَتہٕ گٔے کٲم، وٲتۍ یوٚت، لوگ یہِ زٔمیٖن کٕنُن، یہِ کَڑُن یَپٲرۍ کِنۍ، آباد کوٚرُن، مطلب، 12-14 کھَنٛڈ چھِ أمۍ زٔمیٖن پانہٕ تہِ کَرِمٕژ۔ صحیح۔ اوس یہِ تہِ أمِس اَکھ مُقام۔ اہن حظ، آ۔ اَکھ مُقام اوس وَہَب صٲبَس یہِ تہِ۔ یہِ تہِ۔ پَتہٕ گوٚو چرچہٕ اَپٲرۍ یَپٲرۍ گٔے، یِتھ پٲٹھۍ وٕنکیٚن چھِ بوزان کُنہِ جایہِ، اہن حظ، آ۔ پیٖر چھُ یا دوستہِ خۄداے چھُ، اَتے چھُ کٲنٛسہِ دِلَس شوق، اہن حظ، آ۔ بہٕ تہِ گژھٕ ہا أمِس نِش۔ حضرت مہاراجا پرتاپ سنگھس چھُنہٕ نیٚچوٗ اوسمُت کِہیٖنۍ۔ ؤزیٖرن دوٚپُس، دوٚپُس، ہے، فلٲنۍ جایہِ چھِ دَپان، فلٲنۍ جایہِ چھُ دوستہِ خۄداے۔ تَتہِ نہ سا چھُنہٕ خٲج نیران کانٛہہ۔ أمۍ کوٚر بادشاہن أمِس، دوٚپنَس، ہسا ژٕ کر کٲم، ژٕ گژھ میانہِ بدلہٕ، ژٕ گژھ۔ سوٗز أمۍ ؤزیٖر پَنُن۔ ہے، وارٕ وارٕ، ژٕ گژھ۔ دَپان، یہِ آو یہِ ؤزیٖر، گٲڑۍ ٲسا، سوٲرۍ ٲسا، کیٛاہ ٲسا؟ دَپان، وَہَب صٲب اوس پننہِ جایہِ نِش بِہِتھ، أتی آستان پیٚٹھمہِ۔ اہن حظ، آ۔ جایہِ پیٚٹھمہِ اوسمُت أتی بِہِتھ۔ دَپان، ییٚلہِ یہِ ؤزیٖر ژاو آنٛگنَس منٛز، وَہَب صٲب گوٚو تیز۔ أمِس چھَنہ پَتہ یہِ کیٛاہ کَرنہِ آو۔ اہن حظ، آ۔ وَنان، أمۍ کٔر کٲم، أمۍ بَنوو، دوٚپُن، تُلہ یَتھ بِرِ جِجِر چِلمہِ تَموکھ۔ یہِ چھُ اوسمُت چَنَس چٮ۪وان چِلمہِ۔ ییٚمہِ ساتہٕ نہٕ أمِس یُتھ مسلہٕ یی ہے عام نہٕ کینٛہہ۔ وَنان، أمۍ چیٚیہِ لگ بگ ژور پانٛژھ چِلمہِ۔ ژور پانٛژھ چِلمہِ۔ یہِ چھُ اوسمُت یِہِنٛدِس پیٖرَس تام لٮ۪کہٕ کَڑان، یِہِنٛدِس جَدَس تام لٮ۪کہٕ کَڑان۔ وہاب صٲب۔ اہن حظ، آ۔ ترٛوومُکھ کیٛاہ تھوٚمُت۔ ؤزیٖرَن کٔر کٲم، ییٚلہِ أمۍ لیٚکھ کاجہِ کَڑنہِ، أمۍ تُل تہٕ أمۍ ترٛوو سیدَس کھۄرَن تَل۔ یہِ چھُ یوٗت کال سجدٕ دِتھٕے، یوٗت کال وہاب صٲب اورٕ پھیوٗر۔ اہن حظ۔ دوٚپنَس، تو، یِمَن ووٚنُن بہٕ، دوٚپُن، مےٚ ما ووٚن یہِ اَدلہِ بدل کینٛہہ، ییٚتہِ چھُ مہراج چھُ وزیٖر۔ دوٚپُن، ووٚتھُس تھوٚد، دوٚپُن، نہ حظ، ژےٚ حظ دِژٕتھ مےٚ ژۄچہِ دٔج۔ ژےٚ دِژٕتھ مےٚ ژۄچہِ دٔج۔ ژےٚ نہ حظ ووٚنُتھ مےٚ اَدلہِ بدل کِہیٖنۍ۔ دوٚپنَس، تٔمِس چھا مہراجَس پَتہ وہاب صٲبَس چھُ تَتہِ نیٚچوٗ، سُہ چھُ تُلان تَتہِ۔ اہن حظ، آ۔ دوٚپنَس، وۄنۍ آکھ ژٕ تَتہِ پٮ۪ٹھ۔ وۄنۍ کر کٲم، تھاو ناو لیکھِتھ۔ ناو بیٚیہِ دوٚپنَس، تھاو ڈیٹ لیکھِتھ أزیُک۔ ڈیٹ تہِ لیوٚکھُن، ناو کوٚرنَس کشمیٖر سِنٛگھ۔ کیٛاہ کوٚرنَس؟ کشمیٖر سِنٛگھ۔ کشمیٖر۔ وۄنۍ ییٚلہِ 9 رٮ۪تھ گٔے تہٕ یِمَن زاو لٔڑکہٕ۔ یِہوٚے کشمیٖر سِنٛگھ۔ وۄنۍ کوٚر نا یِمو کشمیٖر سِنٛگھ أمِس ناو۔ اہن حظ، آ۔ ییٚلہِ بَڑان، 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 بَڑان گوٚو تہٕ بادشاہَن ووٚن أمِس، یِمَن وزیٖرَن دوٚپنَس، ہے، تُہۍ أنِو سُہ دوستہِ خۄداے صاف کٔرِتھ۔ تٔمِس دِمو کینٛہہ بخشٲیِش أسۍ۔ اہن حظ، آ۔ کیٛازِ تٔمۍ تہِ کوٚر اَسہِ عنایت، أسۍ تہِ کَروس کینٛہہ بخشٲیِش۔ شیر گٔنٛڈۍ چھُ اوسمُت کالج بنٲوِتھ سرینگر۔ کیٛاہ حظ؟ کالج نا، مطلب، بِلڈِنٛگ ٲس، اہن حظ، بنٲوِتھ۔ شیر گٔنٛڈۍ، ییٚتہِ سرینگر۔ سرینگر۔ آ۔ دَپان آس سُہ وزیٖر، بیٚیہِ آس بیٚیہِ زٕ ژور نفر، دوٚپنَس، ہے، یِتھ پٲٹھۍ چھُ ژےٚ سال، ژےٚ ہسا چھُ۔ دَپان یِم ؤتھۍ نفر زٕ ژور، دوٚپنَس، کینٛہہ چھُنہٕ پَرواے، نیر سا أسۍ وٲتۍ۔ ہُمو چھُ کوٚرمُت کٲم، ستھ دروازٕ چھِ اَتھ ٲسمٕتۍ اَندَر اَژنَس۔ ستھ۔ ستھ دروازٕ۔ صحیح۔ ستن دروازن چھُ سۄن اوسمُت وۄتھرِتھ، چٲنٛدۍ وۄتھرِتھ، رۄپیہِ وۄتھرِتھ، مطلب سجٲوِتھ۔ دَپان یِم ییٚلہِ گۄڈٕنِکِس دروازٕ، یِم ہسا قۄربان کَرٕنۍ تِمن۔ یِتھَے پٲٹھۍ۔ یِتھَے پٲٹھۍ۔ سٔتمِس دروازس پٮ۪ٹھ ییٚلہِ وٲتۍ، تَتہِ کوٚرُکھ قۄربان، ژایہِ اَندَر۔ کٔرٕکھ کَتھا باتھا، کیٛاہ اوس یِمن مہراجس کَرُن، کٔرٕن مُلاقاتھا۔ اَمہِ پَتہٕ چھِ گژھان کٲم، یِم چھِ أمِس اَنان لال، جوٲہِر، چاندِ رۄپیہِ، بقایا رۄپیہِ، سۄن چھِس اَنان۔ دوٚپنَس، نہ، مےٚ چھُنہٕ یہِ ضروٗرت کِہیٖنۍ۔ مےٚ چھُنہٕ یہِ ضروٗرت کِہیٖنۍ۔ دوٚپُس، نہ حظ، توتہِ کینٛژھا کَر۔ نہ، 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 مےٚ چھُنہٕ یہِ ضروٗرت۔ دوٚپُن، اچھا، توتہِ کَرو کٲم، یِمو رۄپیو منٛز تُل کینٛہہ۔ دَپان، أمۍ تُج یِمو چاندِ رۄپیو منٛز 11 رۄپیہِ۔ 11 رۄپیہِ۔ 11 رۄپیہِ۔ أمِس اوس زِٹھِس نیٚچوِس سُنٛد فرزند سۭتۍ۔ تٔمِس ٲسۍ وَنان رُستُم صٲب۔ یِم دِژٕن أمِس اَتھِ، دوٚپُس، نہ، مہ ترٛٲوِو یہِ دستگیٖر صٲبنہِ۔ یِم 11 رۄپیہِ چھِ ترٛاونہِ دستگیٖر صٲبنہِ۔ دستگیٖر صٲبنہِ۔ 11 رۄپیہِ تُجن اَمہِ منٛز۔ اہن حظ، آ۔ دوٚپمَس، نہ حظ، توتہِ تہِ۔ دوٚپمَس، اچھا، توتہِ تھاوو ژےٚ پانپرٕ پٮ۪ٹھ یہِ جٲگیٖر یہِ علاقہٕ۔ تھاوو ژےٚ جٲگیٖر، جٲگیٖر تھاوو۔ پانپرٕ پٮ۪ٹھ سٲرٕے علاقہٕ۔ دوٚپنَس، نہ۔ دوٚپُن، اچھا، توتہِ تھاوو زٔمیٖنَس ژےٚ معاملہٕ معاف۔ دوٚپُن، بۄنہٕ کوتاہ چھُ؟ اگر بۄنہٕ رۄپَے چھِ، مےٚ تھٲیِو 1.5 رۄپَے۔ مےٚ چھُنہٕ تہِ ضروٗرت کِہیٖنۍ۔ کینٛہہ۔ مےٚ چھُنہٕ تہِ ضروٗرت کینٛہہ۔ کینٛہہ۔ دَپان، توتہِ کوٚرُکھ مجبوٗر، ییٚلہِ ژےٚ کِہیٖنۍ نہٕ، اَسہِ حظ چھِ سوٲرۍ تُلِتھ گُر۔ تیٚلہِ حظ، تیٚلہِ کر حظ ژٕ سۄ قبوٗل۔ قبوٗل۔ ژٕ کر قبوٗل۔ نہ، اَدٕ وۄنۍ أنِو۔ ییٚلہِ أنِو، دَپان یِمو وُچھ أمِس سۄنہٕ سُنٛد زیٖن۔ سۄنہٕ سُنٛد۔ دوٚپُس، نہ، یا وٲلِو یہِ زیٖن بۄن۔ سادٕ زیٖن تھٲیِو أمِس۔ صحیح۔ سادٕ زیٖن تھٲیِو اَتھ، تیٚلہِ نِمَن بہٕ۔ سۄنہٕ سُنٛد زیٖن نِمہٕ نہٕ بہٕ کینٛہہ۔ دَپان وول یہِ زیٖن بۄن، تھوٚوُس سادٕ زیٖن۔ کٔرہَس رَزِ۔ کوٚرُکھ مُلاقات، تہٕ کَتھا باتھا کٔرٕکھ، یُس یہِ سوٲرۍ چھِ وہاب صٲبَن رٔٹمٕژ تٔمِس۔ یہِ تہِ چھِ اَکھ کرامات۔ دَپان وٲتۍ یہِ۔ پَتہٕ کۭتِس ٹایمَس ٲس تٔمِس سۄ، تہٕ دَپان تٔمِس اوس کورٕ پٮ۪ٹھ پٮ۪وان کھَسُن۔ تھٔز ٲسمٕژ سۄ۔ اہن حظ۔ سۄ سوٲرۍ ٲسمٕژ تھٔز۔ تھٔز۔ پَتہٕ اوس تٔمِس طٲلب ییٚتہِ، تَتھ وَنان آرپَل، سٕتُر آرپَل۔ تَتہِ اوس تٔمِس، تٔمِس ٲسۍ وَنان احمد گَنَے۔ سُہ اوس ییٚمہِ وہاب صٲبَس، تہٕ بیٚیہِ اوس تٔمِس نِش گژھان۔ گژھان۔ پَتہٕ کینٛہہ ٹایم گٔژھِتھ دوٚپُس، ہے بَبہٕ، یہِ سوٲرۍ حظ۔ دوٚپُس، اَدٕ کیٛاہ؟ تٔمِس کۭتیٛاہَس کالَس ٲس سۄ زِندٕ، کیٛاہ ٲس؟ اہن حظ۔ پَتہٕ ییٚلہِ سۄ دَر ٲخٕر گٔیہِ، گٔیہِ۔ تٔمۍ ترٛوو تٔمِس کَفَن۔ یِتھ پٲٹھۍ وَنَن وٲلۍ چھِ دَپان، 18 میٖٹر کِنہٕ 19 میٖٹر چھِ تٔمِس کَفَن لٔگمٕتۍ۔ پَتہٕ چھِ تٔمۍ دَفَن کٔرمٕتۍ یِتھ پٲٹھۍ اِنسان چھُ کَران۔ اِنسانَس دَفَن چھِ۔ اَمے طریٖقہٕ چھِ تٔمۍ سۄ دَفَن کٔرمٕژ، سۄ گوٚو۔ گوٚو، یہِ تہِ چھُ اَکھ کرامات۔ اہن حظ، صحیح۔ دوٚیِم کَرٕ بہٕ عرض تۄہہِ یِتھ پٲٹھۍ، أمِس چھِ وہاب صٲبَس ٲسمٕتۍ نیٚچوۍ ترٛےٚ تہٕ کورِ زٕ۔ زیُٹھ نیٚچوٗ چھُ أمِس اِسمال صٲب۔ اہن حظ، اِسمال صٲب۔ اِسمال صٲب۔ اِسمال صٲبُن گوٚو رحمان صٲب۔ رحمان صٲبُن گوٚو رُستُم صٲب تہٕ بیٚیہِ شعبان صٲب تہٕ احد صٲب۔ رحمان صٲب۔ اہن حظ۔ دوٚیِم گوٚو شعبان صٲب۔ کمال صٲب، اُہُنٛد نیٚچوٗ فرزند۔ صحیح۔ تُہُنٛد اوس رحیٖم صٲب، سُلطان صٲب تہٕ خضر صٲب۔ خضر صٲب۔ سُہ گوٚو میون فادر حظ۔ صحیح۔ ترٛیٚیِم اوس أمِس لالہٕ صٲب، تٔمِس اوس غنی صٲب اکھ نیٚچوٗ، بیٚیہِ ٲس تٔمِس کوٗر اکھ، غنی۔ غنی صٲب۔ آ۔ رحیٖم صٲب، کمال صٲب، أمِس رحیٖم صٲبُن گوٚو رزاق صٲب، رزاق صٲبُن گوٚو بشیٖر صٲب تہٕ بیٚیہِ الیاس صٲب۔ تہٕ کمال صٲبُن گوٚو خضر صٲب، خضر صٲبُن گوٚو عبدالسلام تہٕ عبدالرشیٖد صٲب چھُس بہٕ۔ اہن حظ، اہن حظ، عبدالرشیٖد۔ آ، تۄہہِ۔ چھِ یِم تہِ ترٛےٚ نیٚچوۍ۔ بیٚیہِ آسہٕ أمِس کورِ زٕ، أکِس اوس کوٚرمُت أتھۍ بۄنہٕ گام، أتھۍ پنٛنِسٕے اہن حظ، آ، گامَس۔ پنٛنِسٕے أتھۍ۔ أمِس بیٚیِس خانٛدارَس اوسُن کوٚرمُت، تٔمِس ٲسۍ وَنان، سُہ چھُ تیل بول صمد صٲب۔ سُہ گوٚو أمِس بٮ۪نتھٕر تہِ تہٕ زامتُر تہِ، وہاب صٲبَس۔ اہن حظ، آ۔ تٔمِس کورِ، تٔمِس سۭتۍ کٔرمٕژ۔ تہٕ آز چھِ تِمن تِہنٛز بستی وٕنکیٚنَس تہِ، مطلب، اہن حظ، آ۔ تیوٗتاہ نہٕ کِہیٖنۍ۔ چھُ یہِ، یُس زَن یہِ وانڈرِ چھُ بٔنمہِ بَجہِ ہیٚرِ پٮ۪ٹھ، اہن حظ۔ یہِ چھُ ٹولہٕ اُہُنٛدُے۔ اُہُنٛدُے سورُے۔ وہاب صٲبُن۔ اہن حظ، آ۔ مطلب، ییٚتیُک چھُ سٮ۪ٹھاہ عقیٖدٕ یِوان۔ اہن حظ، آ۔ مُختٔلِف۔ یِمَن پٮ۪ٹھ یِوان۔ پرٛٮ۪تھ کانٛہہ مِلت چھِ یِوان۔ وۄنۍ دَپو نہٕ مُسلمانٕے یوت۔ پرٛٮ۪تھ کانٛہہ مِلت ییٚمِس زَن دِلَس چھُ شوق گژھان، شوق گژھان۔ سُہ چھُ واتان۔ کَمہِ حاجتہٕ یِیہِ، اہن حظ۔ البتہ گژھِ یقیٖن آسُن، اِنشاء اللہ۔ حاجت چھِ گژھان۔ اِنشاء اللہ اَتٮ۪تھ چھُنہٕ خٲلۍ نیران کِہیٖنۍ نہٕ۔ کِہیٖنۍ۔ مطلب، یہِ چھُ وٕنکیٚنَس تہِ یِوان، بے اولاد چھِ یِوان، بٮ۪مار چھِ یِوان، اللہ تعالیٰ چھُکھ حلِ مُشکِل کران۔ بوسیٖلَے وہاب صٲب۔ وہاب صٲب۔ کیٛازِ یہِ اوس مقبوٗلٕے کوٚرمُت ماجہِ ہِنٛدِس شِکمَس منٛزٕے رۄب العالمیٖنَن۔ اہن حظ، خۄدا۔ أمِس عطا کوٚرمُت۔ عطا برونٛٹھ پٮ۪ٹھ حظ ٲس۔ نَتہٕ چھُ مطلب یہِ شٲعری کٔرٕنۍ یا مطلب أمِس گوٚو وٕنکیٚنَس 112 ؤری چلان دُنیا منٛز۔ 112 ؤری۔ ژٕ کر وۄنۍ خیال، وٕنکیٚنَس چھُ یہِ دۄہ کھۄتہٕ دۄہ تابان، اہن حظ، دۄہ کھۄتہٕ دۄہ چھُ تابان، دۄہ کھۄتہٕ دۄہ چھُ تابان۔ بیٛاکھ چھُ بوزان ژےٚ نِش، بیٛاکھ بوزان، اہن حظ، آ۔ تٔمِس تہِ أنٛدرٕ دِلَس گژھان تڑپ۔ تڑپ، صحیح۔ بہٕ واتہٕ ہا زیارتِ شریٖفَس پٮ۪ٹھ۔ پاکَس پٮ۪ٹھ۔ گوٚو یِتھَے یِتھَے پٲٹھۍ چھُ واریاہ کینٛہہ۔ اَسہِ حظ چھُ بوٗزمُت یہِ، أمۍ چھُ ووٚنمُت بہٕ دِمہٕ 40 وُہُرۍ، دِمہٕ بہٕ لَرٕ پھِرُن۔ تہِ چھُ رۄبَس پَتہ 40 وُہُرۍ کیٛاہ کَرِ، اہن حظ، کُس صحیح۔ آسہِ، کیٛاہ آسہِ۔ صحیح، اہن حظ، آ۔ تہِ ہٮ۪کو نہٕ گارنٹی دِتھ کِہیٖنۍ نہٕ۔ کِہیٖنۍ۔ أمۍ ٲس اَکھ کَتھا ؤنمٕژ أمِس گَرٕ واجہِ، دوٚپنَس، آ۔ بیٚیہِ وَنو بہٕ تۄہہِ بیٛاکھ کرامت اَتھ منٛز۔ پَنٕنۍ شارٕکۍ چھِ ٲسمٕتۍ چاروٲے کھالان یور رَچھِنۍ۔ اہن حظ، آ۔ پنٛنِس ٹایمَس منٛز۔ صحیح۔ تِمَن تہِ ٲس پٮ۪وان یہِ کَنہِ ہن اَتھ دیوارَس نِش اَنٕنۍ۔ اَنٕنۍ۔ اَکہِ دۄہ دَپان، کٔر یِمو گَبراسیو پانہٕ ؤنۍ کَتھ، دوٚپُکھ، اَسہِ چھُ یہِ وَہاب صٲب تھٔکراوان۔ اہن حظ، آ۔ اَسہِ چھُ پٮ۪وان کٔنۍ نِنۍ۔ اَسہِ چھُ پٮ۪وان کٔنۍ نِنۍ۔ یِمن یی بیٚیہِ وَتہِ چاروٲے۔ کھالُکھ وۄنۍ ما آو اَپٲرۍ کِنۍ؟ نہ حظ، نہ۔ ییٚمہِ وَتہِ ما آو کٕہٕنۍ؟ وۄنۍ 4 بجے۔ اورٕ چھِنہٕ چاروٲے وَسان۔ آ، چاروٲے چھِنہٕ وَسان کِہیٖنۍ۔ اورٕ چھِنہٕ چاروٲے وَسان کِہیٖنۍ۔ وۄنۍ گٔے نٮ۪صٕف چاروٲے یِوان۔ وۄنۍ ہُم ییٚلہِ گَرٕ وٲتۍ، دوٚپُکھ گَرِکٮ۪ن، ہے، یِتھ پٲٹھۍ دوٚپُن، تۄہہِ کیٛاہ کوٚروٕ؟ نہ، أسۍ ٲسۍ نِوان وَہاب صٲبَس یِتھ پٲٹھۍ کَنہِ ہن۔ اہن حظ، صحیح۔ آز نی نہٕ اَسہِ کینٛہہ تہٕ اَسہِ گٔے چاروٲے یور۔ دَپان آے یِم شہرٕکۍ تِم پرٛٲنۍ چارپاے۔ أسۍ کَرو معٲفی۔ أسۍ حظ گٔے یِتھ پٲٹھۍ۔ تہٕ اَتھ دِ حظ معٲفی۔ دَپان أمۍ دوٚپُکھ، اَدٕ وۄنۍ گٔژھِو، گٔژھِو کھٲلِو چاروٲے۔ اہن حظ، آ۔ کھٲلِو چاروٲے۔ روٗزِو سا ییٚتہِ، دِیِو سا یہِ دیوار۔ دَپان وَہاب صٲب کھوٚت چاروایَن پَتھ پَتھ ہیوٚر پَہَن۔ اَتہِ کوٚرُن آلو، دوٚپُن، ہتو، تِم چاروٲے ترٛاو نۄمَن سۭتۍ۔ تِم چاروٲے ترٛاو نۄمَن سۭتۍ۔ دوٚپُن، آز گژھٕ بہٕ پانَے رَچھنہِ، تُہۍ کٔرِو کٲم۔ دَپان، وۄنۍ ییٚلہِ ٹایم ووت، چاروایَن واپس وسنہٕ۔ اہن حظ۔ یِم چاروٲے تہِ آیہِ۔ واپس۔ یِم زَن غٲب ٲسۍ گٔمٕتۍ، اہن حظ، صحیح۔ یِم تہِ آیہِ۔ وۄنۍ کۭتیٛاہ خۄش گٔے یِم۔ واریاہ۔ وۄنۍ کۭژاہ کرامات چھِ۔ صحیح۔ چھِنہ کرامات؟ اہن حظ، خوشی حظ۔ تِتھَے پٲٹھۍ چھُ، نہ، اگر کُنہِ جایہِ اِنسان گژھِ رٕژِ جایہِ، رُتُے لَگہِ۔ رُتُے، اہن حظ، آ۔ اگر بد جایہِ گژھو، بدٕے لَگو۔ اگر یِژھن جایَن گژھو، یِہُنٛد کلام کُنہِ جایہِ بوزو یا پَرو، اہن حظ، صحیح۔ جانٕے چھُ۔ خۄداے تہٕ نبی چھُ تَتھ رٲضۍ۔ خۄش۔ چھُنہ؟ اہن حظ، صحیح۔ اللہ تعالیٰ کٔرِنو کامیاب۔ آمیٖن۔ یَتھ دربارَس منٛز آیوٕ تُہۍ، ییٚمہِ مُراد تُہۍ آیوٕ، سُہ مُراد کٔرِنو پوٗرٕ۔ آمیٖن، آمیٖن۔ اللہ تعالیٰ بڑٲینو۔ آمیٖن۔ روزگارٕچ برات دِنو، آمیٖن۔ رزقٕچ برات دِنو، صحتٕچ، آمیٖن، برات دِنو۔ بیٚیہِ چھُ مطلب یہِ بُزرگ اَسہِ ییٚتہِ سٮ۪ٹھاہ ناموار ییٚتہِ۔ یہِ چھُ اَسہِ خۄش قسمت، مطلب یُتھ بُزرگ چھُ اَسہِ یَتھ علاقَس منٛز۔ اہن حظ، صحیح۔ یہِ چھُ رونقی۔ یہِ چھُ نٲمی یَتھ علاقَس منٛز، اہن حظ، وہاب صٲب۔ تہٕ اوٚتُک چھُ پرٛٮ۪تھ کانٛہہ واتان۔ واتان۔ مِلت مِلت واتان۔ تہٕ اللہ تعالیٰ چھُ کامیاب کران۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ کامیاب، آمیٖن۔ پرٛٮ۪تھ کٲنٛسہِ کامیاب، مُسلمانَن کٔرِن یٲری، بے اولادَن سوٗزِن اولاد، اولاد، آمیٖن۔ دادِ لدَن کٔرِن دوا، آمیٖن۔ مرض دارَن کٔرِن مرض، آمیٖن۔ شفا۔ پروردگارا، أسۍ چھِ لٔجمٕتۍ وہاب صٲبٕنۍ اَمُن۔ آمیٖن۔ پروردگارا، أہنٛدے پاسہٕ کر یہِ سون منٛگُن قبوٗل۔ آمیٖن۔ اگر یَتھ منٛز سہو خطا گوٚو، سُہ کٔرۍ زِ درگُزر۔ آمیٖن۔ پروردگارِ کریٖم، أہنٛدِ اَمنٕنۍ پاسہٕ کر سٲنِس حالَس۔ آمیٖن۔ نۄمن بچن پٮ۪ٹھ تہِ کر رحم۔ آمیٖن۔ نۄمن تہِ کر اصلُک ہدایت۔ آمیٖن۔ یتھ جماعتس کر اصلُک، آمیٖن، ہدایت۔ یتھ گامہٕ کٮ۪ن مُسلمانن تہِ کر اصلُک، آمیٖن، ہدایت۔ یا اللہ پروردگارِ کریٖم، وہاب صٲبنِس خاندانس مغفرت۔ آمیٖن۔ یا اللہ پروردگارا، وہاب صٲبُن درجہٕ کر بُلند۔ آمیٖن۔ یا اللہ پروردگارا، وہاب صٲبُن درجہٕ کر بُلند۔ آمیٖن۔ یا اللہ پروردگارا، سٲنِس منٛگنس تھٲو اجابت۔ آمیٖن۔ سون منٛگُن تھاو قبوٗل۔ آمیٖن۔ یِہُنٛد یُن تھاو قبوٗل۔ آمیٖن۔ نۄم بچہٕ کرکھ عبداللہ آباد۔ آمیٖن۔ یِم آیہِ لولہٕ سان یِمن بَر لول۔ آمیٖن۔ وصلی اللہ تعالیٰ علی خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ آمیٖن۔ بجاہ النبی المومنین۔ السلام علیکم۔